ہیٚچھ یِمنٕے صحابن نِش وفادٲری ہُنٛد کردار۔ فقد اہتدوا، سینہٕ مُژرایی پروردگار، ہدایتہٕ سۭتۍ کری مالا مال پروردگار۔ یِم تھاوُکھ یاد، یِم لگناوُکھ، یِہٕنٛز اکھ اکھ سوانح حیات آسہِ کلچن پننِس عیالس ونان، کُنہِ دۄہ ابابکر، کُنہِ دۄہ عمر، کُنہِ دۄہ عثمان، کُنہِ دۄہ علی، کُنہِ دۄہ اہلِ بیت، کُنہِ دۄہ امیر معاویہ، کُنہِ دۄہ عمرو ابن العاص، کُنہِ دۄہ عقبہ بن نافع، کُنہِ دۄہ عشرہ مبشرہ۔ یِہٕنٛز سیریز تُج 10 بہشتی یارن ہٕنٛز سیرت بوزنو پنُن عیال۔ أتھۍ منٛز چھو کامیٲبی، أتھۍ منٛز چھو کامرٲنی۔ دوٚپُن، تُل سفر، تُل سفر کۭتیاہ بُزرگو علمِ دین حٲصِل کوٚرُکھ۔ گۄڈٕ ہیٚچھ کٲنٛسہِ 17 ؤرین، 18 ؤرین، 8 ؤرین، 9 ؤرین، 10 ؤرین۔ پتہٕ ییٚلہِ حجۃ الوداع کِس موقعس پٮ۪ٹھ دوٚپہکھ، "لیبلغ الشاہد الغائب"، یہِ واتنٲیِو تِمن تام، یِمن تام نہٕ ووتمُت چھُ۔ گۄڈٕ ہیٚچھِو 10 ؤرین، 17 ؤرین، 15 ؤرین، 13 ؤرین۔ پتہٕ تُلۍ سفر کۭتیاہ بُزرگو علمِ دین حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے ششیاے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِ۔ وٕچھ خبر چھے ششیاے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِ۔ اگر ژےٚ چھُے بنُن وفادار، فإن آمنوا بمثل ما آمنتم به فقد اهتدوا۔ یِتھے پٲٹھۍ بنزِ ایمان انن وول، یِتھے پٲٹھۍ بنزِ دیٖنس سادن وول، یِتھے پٲٹھۍ بنزِ دیٖنہٕ خٲطرٕ محنت کرن وول، یِتھ پٲٹھۍ محنت کٔر ابابکر صدیق رضی اللہ تعالیٰ عنہس پٮ۪ٹھ برابر، برابر ابو طفیلس تام، ییٚمِس ناو عامر بن واصلہ رضی اللہ تعالیٰ عنہ۔ اگر ژےٚ چھُ رۄبس نِش سُرخرو گژھُن، تیٚلہِ کٔرۍزِ یِتھے پٲٹھۍ دیٖنس منٛز وفادٲری ہُنٛد کردار پیش، وفا شعاری ہُنٛد کردار پیش، یِتھ پٲٹھۍ پیش کوٚر عقبہ بن نافع رضی اللہ تعالیٰ عنہن۔ یِتھ پٲٹھۍ وفادٲری ہُنٛد کردار ہوو چانیو اسلافو رضوان اللہ تعالیٰ علیہم اجمعین۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فإن آمنوا بمثل ما آمنتم به فقد اهتدوا، وإن تولوا فإنما هم في شقاق، فسيكفيكهم الله وهو السميع العليم. وقال الله تعالى في مقام آخر: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلام کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اسہِ پٮ۪ٹھ چھُ رب جلیل سُنٛد احسان، کرم تہٕ فضل۔ أسۍ چھِ ربن ایمان اسلام کہِ ہدایتہٕ سۭتۍ کٔرمٕتۍ مالا مال۔ یِہوٚے چھُ سون اصل الزر، یِہوٚے چھُ سون راس المال، یِہوٚے چھُ سون اصل سرمایہِ، یِہوٚے چھِ سٲنۍ اصل دولت، یِہوٚے سانہِ کامیٲبی تہٕ کامرٲنی ہُنٛد راز۔ ایمان و اسلام بغٲر کامیٲبی ہُنٛد تصور کرُن چھُ عبث، فضول۔ کیازِ ربن کوٚر اعلان، "ومن یبتغ غیر الاسلام دینا"، یُس تہِ اسلام بغٲر بیٚیہِ کانٛہہ طریٖقہٕ پننہِ زندگی ہُنٛد قدوہ بنایہِ، آئیڈیل بنایہِ، ماڈل بنایہِ، أتھۍ طریٖقس پتہٕ پتہٕ پکن وول بنہِ اسلام ترٲوِتھ، رب چھُس ونان، "فلن یقبل منہ"، مےٚ چھُنہٕ بیٚیہِ کانٛہہ طریٖقہٕ قابل قبول۔ اگر کانٛہہ طریٖقہٕ چھُ ربس نِش ایکسپٹیبل تہٕ ایپریشیبل، سُہ چھُ بس "ان الدین عند اللہ الاسلام"۔ سُہ چھُ بس "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"۔ رب فرماوان، ییٚمۍ یہِ ترٲیِتھ بیٚیہِ تہِ کانٛہہ وتھ عملٲو تہٕ اپنٲو کائناتس منٛز، "فلن یقبل منہ"، سۄ وتھ، سُہ طریٖقہٕ چھُنہٕ رب قبول کران۔ "وہو فی الآخرۃ من الخاسرین"۔ یُتھ ہیوٗ انسان گژھِ نہٕ دُنیاہس منٛزٕے یوت ناکام، یہِ انسان چھُ آخرتس منٛز تہِ ناکام کوٚرمُت۔ قرآن مجیدن بیان، نبی رحمت صلی اللہ علیہ وسلم ہن بیان۔ مگر مسلمان تھاون یاد، یہِ دین، یہِ اسلام، یِم تعلیمات اسلام واتنٲے دُنیہکٮ۪ن کوٗنن تام، قریہ قریہ تہٕ بستی بستی، تِمو نفوس قدوسیو، یِمن أسۍ ونان چھِ صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ یہِ دین واتنوو مشارق و مغارب، شمال و جنوب تِمو، یِمن أسۍ ونان چھِ پنٕنۍ اسلاف، یِمن أسۍ ونان چھِ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین، یِمن أسۍ ونان تابعین عظام رحمہم اللہ علیہم اجمعین۔ کیازِ یِمے ٲسۍ صحابہ ڈائریکٹلی مخاطب، ییٚمہِ ساتہٕ یِمن یہِ ذمہ دٲری عائد کٔر جناب نبی برحق صلی اللہ علیہ وسلم ہن۔ کیازِ مخاطب ٲسۍ پیغمبر برحق صلی اللہ علیہ وسلم، یِمن کُن یہِ خطاب کوٚرُکھ، تِم ٲسۍ صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ 10 ہجری اوس، 9 ذوالحجہ اوس، یوم الجمعہ اوس، میدان عرفات اوس۔ یِم سٲری تاریخ گژھن یاد تھاوٕنۍ۔ کیٛاہ اوس؟ 10 ہجری اوس، 9 ذوالحجہ اوس، میدان عرفات اوس اور یوم الجمعہ اوس۔ آیت گٔے نازل سورہ مائدہٕچ ترٛیٚیِم، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" اے مےٚ سۭتۍ حج کرن والیو، رب چھُ ونان، "الیوم اکملت لکم دینکم"، أزکہِ دۄہ آو تُہنٛدِ خٲطرٕ دین مکمل کرنہٕ۔ "واتممت علیکم نعمتی"، بیٚیہِ گٔے تۄہہِ پٮ۪ٹھ اتمام نعمت۔ "ورضیت لکم الاسلام دینا"، بیٚیہِ آو تُہنٛدِ خٲطرٕ اکوے دین، یُس زن پسندیدٕ دین آو مقرر کرنہٕ، سُہ گوٚو اسلام۔ اسلام چہِ مکمل آسنٕچ بشارت دِژ یوم الجمعہ، میدان عرفات، 9 ذوالحجہ، 10 ہجری، رب کائنات۔ کیٛاہ اوس تاریخ؟ 9 ذوالحجہ۔ اتھ چھِ ونان یوم عرفہ۔ امہِ پتہٕ یُس دۄہ، تتھ چھِ ونان یوم النحر۔ کیٛاہ چھِس ونان؟ یوم النحر۔ یوم النحر گوٚو 10 ذوالحجہ۔ 10 ذوالحجہ چھُ بخاری شریفُک 67ہِم حدیث مبارک۔ ابو بکر الانصاری رضی اللہ تعالیٰ عنہ راوی فرماوان، وۄنۍ پوٚر 10 ذوالحجہ واز حجس دوران نبی رحمت صلی اللہ علیہ وسلم ہان۔ 10 ذوالحجہ کتہِ چھِ آسان حٲج؟ منہس منٛز۔ کتہِ چھِ آسان؟ منہس منٛز۔ 9 ذوالحجہ کتہِ چھِ آسان؟ عرفاتس منٛز۔ 10ہمہِ کتہِ چھِ آسان؟ منہس اندر۔ واتنٲیِن یتھ جماعتس پروردگار، واتنٲیِن سانٮ۪ن والدینن پروردگار، واتنٲیِن سانٮ۪ن اولادن پروردگار، واتنٲیِن بار بار ونن والٮ۪ن تہٕ بوزن والٮ۪ن۔ دوٚپُس، یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ عرش والیا، ژےٚ چھُتھ ووٚنمُت جمعہ دۄہ چھِ اکھ گھڑی یتھ منٛز بہٕ دعا چھُس قبوٗل کران۔ اکھ قول چھُ یہِ تہِ، ییٚلہِ مولوی صٲب چھِ کھسان خطبہٕ ہیٚرِ، یہِ بۄن وسنس تام تہِ چھِ یہِ روایت آمٕژ۔ از چھِ أسۍ زارٕ پار کران، یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سرو وٕچھہَکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ تِم سرو وٕچھہَکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ دۄشوے شہر، اکھ حرمِ کعبہ، بیٛاکھ تتیُک حرمِ مبارک۔ دۄشوٕنی شہرن تام واتناو۔ دوٚپُس، اکھ حرمِ کعبہ، بیٛاکھ تتیُک حرمِ مبارک۔ از شاہِ رسالت چھُ فرمان مدیٖنس۔ ابو بکر الانصاری رضی اللہ تعالیٰ عنہ منہس اندر ٲس، 10 ذوالحجہ اوس۔ سوال کران پننٮ۪ن یارن، یِم سفرس منٛز ٲسۍ ساتھی بٔنۍ، تِم کۭتیاہ ٲسۍ؟ امام ابو زرعہ رحمت اللہ علیہ کران بیان، دپان 114,000 ٲسۍ صحابہ کرام سۭتۍ رضوان اللہ تعالیٰ علیہم اجمعین۔ 114,000 مسلمان یِم ٲسۍ حجس منٛز ساتھی بٔنِتھ نبی پاک صلی اللہ علیہ وسلم۔ یِمنٕے کُن گٔے مُخٲطِب۔ فرمونکھ، أي يوم هذا؟ ؤنِو گوٚبرۍ میٲنۍ، از کُس دۄہ؟ سارنٕے ٲس پتہ، از چھُ یوم النحر، 10 ذوالحجہ۔ مگر یِم ٲسۍ ادب دار۔ یِمو دوٚپ، خبر ناو ما بدلیو، خبر دۄہس ما بدلو ناو اسلامن۔ یِم فرماوان، فسكتنا، اسہِ کٔر خاموشی، حتى ظننا، اسہِ گوٚو پننہِ جایہِ گُمان، أنه سيسميه سوى اسمه۔ اسہِ گوٚو گُمان، خبر یتھ دۄہس ما بدلیو ناو، اوے ما کوٚرُکھ سوال، أي يوم هذا؟ فسكتنا، ہم سب نے خاموشی اختیار کی، ہم سب نے کوئی جواب نہیں دیا۔ ییٚلہِ نہٕ اَسہِ جوابٕے دیُت، واپس فرموو، أليس يوم النحر؟ بوزن والیو، یہِ چھُنہ 10 ذوالحجہ، یتھ چھِنہ ونان یوم النحر؟ فرماوان، ییٚلہِ یِمو اورے فرمو، قلنا بلى، اسہِ ووٚن ضروٗر، یتھ دۄہس چھِ ونان یوم النحر۔ فرموہکھ، یہِ چھُنہ یوم النحر؟ اہن حض۔ فأي شهر هذا؟ رٮ۪تھ کُس؟ ؤنِو گوٚبرۍ میٲنۍ، رٮ۪تھ کُس؟ فسكتنا، اسہِ کٔر ژھۄپہٕ۔ اسہِ دوٚپ، رٮ۪تس تہِ ما بدلیو ناو؟ اسہِ کٔر ژھۄپہٕ۔ اورے ؤتھۍ، الیس بذی الحجہ، یہِ چھُنا ذی الحجہُک رٮ۪تھ؟ قلنا بلی۔ اسہِ ووٚن، اہن حظ، یتھ رٮ۪تس چھِ ونان ذوالحجہ۔ فرمووُکھ، وای بلد ھذا، شہر کُس؟ ؤنِو سا شہر کُس؟ اسہِ کٔر بیٚیہِ ژھۄپہٕ۔ واپس ؤتھۍ، مکۃ المکرمہ چھُنا؟ قلنا بلی۔ اسہِ ووٚن، اہن حظ، یہِ چھُ مکۃ المکرمہ۔ امہِ پتہٕ فرمووُکھ، فإن دماءکم واموالکم واعراضکم۔ خطبہٕ تھٲیِو یاد، فإن دماءکم، تُہُنٛد خوٗن، واموالکم، تُہُنٛد مال و جائیداد، واعراضکم، تُہُنٛد عزت و ناموس، تُہُنٛد عزت، تُہُنٛد مال، تُہُنٛد خوٗن۔ یہِ کیٛاہ چھُ؟ بینکم حرام کحرمۃ یومکم ھذا فی شہرکم ھذا فی بلدکم ھذا۔ یِتھ پٲٹھۍ یہِ دۄہ احترام وول، یِتھ پٲٹھۍ یہِ رٮ۪تھ محترم، یِتھ پٲٹھۍ یہِ شہر محترم، یِتھ پٲٹھۍ یِمن دۄہن، یِتھ پٲٹھۍ یتھ شہرس، یِتھ پٲٹھۍ یتھ رٮ۪تس کوٚرمُت پروردگارن حرمت عطا، یِتھے پٲٹھۍ تُہُنٛد مال تہِ حرمت وول، تُہُنٛد عزت تہِ حرمت وول، تُہُنٛد خوٗن تہِ حرمت وول۔ نہ لٔگۍزیو أکِس اکھ خوٗنس پتہٕ، نہ لٔگۍزیو أکِس اکھ سٕنٛدِس عزتس پتہٕ، نہ لٔگۍزیو أکِس اکھ سٕنٛدِس مال و جائیدادس پتہٕ۔ أکِس اکھ بٔنۍزیو عزتس رٲچھ کرن وٲلۍ، أکِس اکھ بٔنۍزیو مال و جائیدادس رٲچھ کرن وٲلۍ، أکِس اکھ بٔنۍزیو أکۍ سٕنٛدِس خوٗنس تہٕ بیٚیہِ سٕنٛدِس خوٗنس رٲچھ کرن وٲلۍ۔ پوٚرُکھ یہِ واز۔ امہِ پتہٕ فرموہکھ، وۄنۍ چھُ حجۃ الوداع، وۄنۍ چھُ ٲخری ایام ییٚمہِ حجٕکۍ از، مگر تُہۍ تھٲیزیو یاد، لیبلغ الشاہد الغائب۔ یہِ وُنیُک تام اسہِ نِش ہیٚچھوٕ، یہِ وُنیُک تام اسہِ نِش بوٗزوٕ، یہِ وُنیُک تام اسہِ نِش وُچھوٕ، یہِ وُنیُک تام اسہِ نِش دیٖن کوٚروٕ حٲصِل، پیغام کوٚروٕ حٲصِل، تعلیٖمات کوٚروٕ حٲصِل، لیبلغ الشاہد الغائب۔ گوٚبرو، وۄنۍ چھُنہٕ تۄہہِ شۄنٛگُن، گوٚبرو، وۄنۍ چھُنہٕ تۄہہِ تجارتٕے یوت کرُن، گوٚبرو، وۄنۍ چھُنہٕ تۄہہِ کارٕبارٕے یوت کرُن، گوٚبرو، وۄنۍ چھَنہٕ تۄہہِ زٔمیٖندٲری یوت کرٕنۍ، گوٚبرو، وۄنۍ چھَنہٕ تۄہہِ صرف دُنیٲوی ذِمہٕ دٲری یوت۔ یہِ وُنیُک تام 23 ؤرین مےٚ نِش ہیٚچھوٕ، یہِ وُنیُک تام 23 ؤرین مےٚ نِش وُچھوٕ، یہِ وُنیُک تام 23 ؤرین مےٚ بوزنووٕ، یہِ واتنٲیزیو تِمن تام یِم نہٕ وُنیُک تام یتھ دُنیاہس کُن چھِ آمٕتۍ، یِمو نہٕ وُنیُک تام اسہِ نِش چھُ یہِ پیغام بوٗزمُت۔ یہِ واتنٲیزیو باقٕے شہرن تام، یہِ واتنٲیزیو باقٕے علاقن تام، یہِ واتنٲیزیو باقٕے لُکن تام، یِم وُنیُک تام چھِ اسہِ نِش غیر موجود، یِم وُنیُک تام اسہِ نِش چھِ غایبیٖن، یِمن تام واتنٲیزیو یہِ پیغام اسلام۔ یُتھُے یِمو یہِ بوٗز، امہِ پتہٕ کیٛاہ چھُو تۄہہِ پوٚرمُت؟ امہِ پتہٕ کیٛاہ چھُو تۄہہِ ہیٚچھمُت؟ امہِ پتہٕ کیٛاہ چھُو تۄہہِ بوٗزمُت؟ دپان، ییٚمِس یُکُن سوارِ اوس رۄخ، ییٚمِس یُکُن سوارِ اوس بُتھ، تٔمۍ کوٚر تُکنُے رختِ سفر۔ کانٛہہ گوٚو نہٕ یہِ ونان، مےٚ چھُ عیال معصوم، بہٕ کیٛاہ کرٕ؟ اگر بہٕ تبلیغ خٲطرٕ گژھٕ أکِس علاقس تہٕ بیٚیِس علاقس، ییٚمِس یُکُن سوارِ اوس رۄخ، سُہ درٛاو تپٲری یہِ پیغام بوزناونہِ تہٕ ہیٚچھناونہِ بحکمِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ تھٲیزیو تُہۍ گۄڈٕنیُک قول تہِ یاد۔ کۭتیاہ ٲسۍ؟ 1,14,000۔ اکھ لچھ تہٕ زٕ شہر مشہوٗر، مکۃ المکرمہ، مدینہ منورہ۔ ییٚلہِ 1,14,000 ٲسۍ، مےٚ ؤنِو مکس منٛز کۭتیاہ مدفوٗن، مےٚ ؤنِو مدینہ شریفس منٛز کۭتیاہ دفن۔ ییٚلہِ پٔرمٕتۍ لیکھمٕتۍ گوٚبرۍ میٲنۍ پران چھِ، یِمن چھِ میلان پرنہٕ پتہٕ اورٕ ثبوٗت۔ مدینس منٛز چھِ زیادٕ کھۄتہٕ زیادٕ 10,000۔ مدینس منٛز کۭتیاہ؟ 10,000۔ مکس منٛز امہِ کھۄتہٕ کم، 5,000 پٮ۪ٹھ 7,000، گٔے 17,000۔ وۄنۍ اگر تاریخی طور کانٛہہ چیٖز آسہِ گوٚمُت مِس، مکس منٛز تہِ تھٲیتو 10,000، 10 تہٕ 10 گٔے 20، زیادٕ کھۄتہٕ زیادٕ چھِ 20,000 کتہِ؟ مکس تہٕ مدینس اندر۔ یِم باقی روٗدۍ قریباً 97,000، یِم کتہِ دفن؟ یِم بیٖٹھا مکس منٛزٕے، یِم بیٖٹھا مدینس منٛزٕے؟ اگر یِم تہِ آسن سٲنۍ پٲٹھۍ بیٖٹھمٕتۍ 12 گھنٹن، 14 گھنٹن تجارتس منٛزٕے یوت، یہِ آسہِ ہے عراق ووتمُت، شام ووتمُت، مصر ووتمُت، اردن ووتمُت، یہِ آسہِ ہے ووتمُت فلسطینس تام، یہِ آسہِ ہے ووتمُت برصغیرس تام۔ ییٚلہِ تُہۍ محمد اسحاق بٹی مؤرخ اہل حدیث سٕنٛز تاریخ پٔرِو، 25 صحابہٕ سب چھِ آمٕتۍ برصغیر ہند و پاکس منٛز۔ کۭتیاہ؟ 25 صحابہٕ سب، یِمن منٛز فاروق اعظم سُنٛد دور، یِمن منٛز عثمان ذی النورین سُنٛد دور، یِمن منٛز علی المرتضیٰ سُنٛد دور، رضوان اللہ تعالیٰ علیہم اجمعین۔ تِم بیٖٹھۍ نہٕ مکس تہٕ مدینس منٛزٕے یوت، تِہنٛزٕ قبرٕ چھِ مختلف شہرن اندر۔ امہِ موٗجوٗب تِمو بوٗز یہِ حُکم از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ علامہ اقبالن تہِ یِہنٛز تاریخ پٔر، یِہنٛز سوانح حیات پٔر، تٔمۍ ووٚن، یِم چھِ ونان میانہِ زبٲنۍ، دشت تو دشت ہے، دریا بھی نہ چھوڑے ہم نے۔ دشت تو دشت ہے، مٲدان گٔیے مٲدان، صحرا گٔیے صحرا۔ یہِ شعر تھٲیِو تُہۍ یاد۔ دشت تو دشت ہے، دریا بھی نہ چھوڑے ہم نے، بحر ظلمات میں دوڑائے گھوڑے ہم نے، بحر ظلمات میں دوڑائے گھوڑے ہم نے۔ بحر ظلمات کیٛاہ گوٚو؟ بحر اوقیانوس، بحر اوقیانوس۔ افریقہ کٮ۪ن جنگلن تام چھِ وٲتمٕتۍ صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ 50 ہجری اوس، 50 ہجری اوس۔ امیر معاویہ اوس مسلمانن ہُنٛد زیُٹھ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ از کیٛاہ ونہِ سوشل میڈیا، کیٛاہ نہٕ ونہِ؟ اول جیش، اول جیش یغزون فی البحر، گۄڈٕنِچ جماعت یۄس نیوی دی دُنیاہس، نیوی ہُنٛد تصور چھُ دیُتمُت دُنیاہس۔ از چھُکھ ژٕ ونان انڈین نیوی، از چھُکھ ژٕ ونان سعودین نیوی، از چھُکھ ژٕ ونان مختلف علاقن تہٕ مُلکن ہٕنٛز نیوی۔ فلٲنۍ مُلکٕچ نیوی چھِ سٮ۪ٹھاہ زیادٕ سٹرانگ تہٕ مضبوٗط۔ یُس یہِ بحری بیڑا تہٕ بحری فوجی ہُنٛد تصور، یہِ کٔمۍ چھُ دیُتمُت؟ امیر معاویہن۔ کٔمۍ دیُتمُت؟ امیر معاویہن رضی اللہ تعالیٰ عنہن۔ یۄس گۄڈٕنِچ نیوی اسلام خٲطرٕ کرِ سفر، تۄہہِ چھو پتہ تٔمِس متعلق کیٛاہ ووٚننہٕ؟ فاوجب لہ، تِہنٛدِ خٲطرٕ چھُ وٲجِب آمُت کرنہٕ جنت۔ ییٚلہِ تُہۍ عثمان ذی النورین سُنٛد دور پٔرِو، رضی اللہ تعالیٰ عنہ، اول جیش یغزون البحر، گۄڈٕنِچ جماعت یۄس زن سمندری کرِ اسلام خٲطرٕ سفر تہٕ جہاد، مغفور لہم، أکِس روایتس اندر تِمن مغفرت، بیٚیِس روایتس اندر فاوجبہ لہم، تِہنٛدِ خٲطرٕ وٲجِب جنت، تِہنٛدِ خٲطرٕ وٲجِب، تِمو کوٚر وٲجِب پننہِ خٲطرٕ جنت۔ گۄڈٕنِچ نیوی یۄس اسلٲمی فوجٕچ درٛایہِ، تمیُک کمانڈر اوس امیر معاویہ رضی اللہ تعالیٰ۔ ییٚلہِ نہٕ لڑکو پوٚرُے، ییٚلہِ نہٕ کوریو پوٚرُے، ییٚلہِ نہٕ بُزرگو پوٚرُے، ییٚلہِ نہٕ مُسلمانو پوٚرُے، أمِس چھُ سوشل میڈیا ڈالان، یہِ چھُ امیر معاویہس تنقید کران، تنقیص کران، تحقیر کران۔ تٔمِس کوٚرمُت ربن مغفرت، تٔمۍ سٕنٛدِ خٲطرٕ جنتٕچ بشارت۔ یہِ کرن از 1447 ہجری منٛز پنُن ایمان ضایع، پنُن اسلام ضایع، پنٕنۍ نماز ضایع، پنُن روزٕ ضایع، پنٕنۍ ذکر و اذکار ضایع۔ 50 ہجری ٲس، کیٛاہ ٲس؟ 50 ہجری۔ زیُٹھ اوس مسلمانن ہُنٛد سیدنا امیر معاویہ رضی اللہ تعالیٰ عنہ۔ شمالی افریقہ تام ووت اسلام۔ زیُٹھ اوس یِمن 18 صحابہ صٲبن عقبہ بن نافع، سٲری پٔرِو رضی اللہ تعالیٰ، عقبہ بن نافع، شمالی افریقہُک اکھ شہر۔ امہِ پتہٕ یِم فتح کرن، تتھ چھِ ونان قیروان، یُس تیونس از چھُ، 160 کلومیٹر اتہِ پٮ۪ٹھ دوٗر۔ تیونس یُس شہر چھُ از تۄہہِ نظرِ گژھان، امہِ کِسٕے 160 کلومیٹرس پٮ۪ٹھ چھُ اکھ شہر القیروان۔ اتہِ چھُ اسلامُک جنڈٕ ووڑمُت عقبہ بن نافع۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ روٗد 400 ؤرین دارالخلافہ۔ اتھ کتھ؟ افریقہس اندلسس، افریقہس اندلسس۔ اتے پٮ۪ٹھ اوس اسلٲمی لشکر یِوان روانہٕ کرنہٕ جزائر، مراکش، اسپین، افریقہ۔ 400 ؤرین روٗد یہِ تاج اتھ علاقس۔ اتے پٮ۪ٹھ اوس کوٚت کوٚت؟ جزائر، مراکش، اسپین، افریقہس کُن اسلٲمی لشکر یِوان روانہٕ کرنہٕ۔ ییٚلہِ یِم افریقہ کٮ۪ن جنگلن تام وٲتۍ، ابن جریر الطبری، سٲری پٔرِو رحمت اللہ علیہ، تاریخُک اکھ عظیم سپوت، ابن جریر الطبری، یِم فرماوان، عقبہ بن نافع ییٚلہِ افریقہ کِس جنگلس تام ووت، ییٚتہِ وحشی تہٕ درندٕ جانور ٲسۍ، ترٛیٚیہِ لٹہِ کوٚرُن اعلان پننٮ۪ن ساتھین سمیت، فرمونکھ، ایتها السباع والحشرات، ایتها السباع والحشرات، یتھ جنگلس منٛز وحشی جانورو، یتھ جنگلس منٛز روزن والیو کیمیو تہٕ کریٖلو، یتھ جنگلس منٛز روزن والیو سہو، یتھ جنگلس منٛز روزن والیو ہاپتو، یتھ جنگلس منٛز روزن والیو تیندواہو، یتھ جنگلس منٛز روزن وٲلۍ وحشی جانور، نحن اصحاب رسول اللہ صلی اللہ علیہ۔ از چھُ ییٚتہِ قدم ٹھہرومُت صحابہ رسول صلی اللہ علیہ وسلم۔ ارحلوا عنا، ارحلوا عنا، ہمارے لیے یہ جگہ خالی کرو۔ یقین حض، پژھ حض، ایمان حض، پختگی حض۔ ارحلوا عنا، اس جنگل کو صحابہ رسول کے لیے خالی کرو۔ سب پڑھیے رضوان اللہ تعالیٰ علیہم۔ فإنا نازلون، ہم یہاں پہ ڈیرہ ڈالے ہوئے ہیں، ہم یہاں پہ آئے ہوئے ہیں، ہم یہاں پہ اپنا دن اور اپنی رات بسر کرنا چاہتے ہیں، ہم یہاں پہ بسنا چاہتے ہیں۔ فإنا نازلون، ہم یہاں پر آئے ہوئے ہیں۔ فمن وجدناه بعده، تین بار آواز دینے کے بعد، تین بار اعلان ہونے کے بعد، فمن وجدناه بعده، تین بار آواز دینے کے بعد اگر ہم نے یہاں پہ کوئی جانور پایا، قتلناه، ہم اس کو قتل کریں گے۔ سُہ روزِ نہٕ زِندٕ۔ یقین چھُوا وٕچھان؟ ایمان چھُوا وٕچھان؟ اَسہِ کوٚر ترٛیٚیہِ لٹہِ اعلان۔ فمن وجدناه بعده، سانہِ ترٛیٚیہِ لٹہِ اعلان کرنہٕ پتہٕ اگر نہٕ تۄہہِ جنگل خٲلی، قتلناه، تیٚلہِ گژھِ تۄہہِ تہٕ اَسہِ لڑٲے۔ دشمنن سۭتۍ چھِ أسۍ لڑٲے کرنٕے، تیٚلہِ گٔے جنگل کٮ۪ن جانورن تہٕ عقبہ بن نافع، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، تہٕ باقی صحابن پانہٕ ؤنۍ لڑٲے۔ ابن جریر الطبری لیکھان، فلم يبق منها شيء إلا خرج هاربا حتى أن السباع تحمى أولادها۔ بس اعلان کی بات تھی، بس اعلان کرنا تھا۔ یُتھُے اعلان کوٚرُکھ، فرماوان، کٕہٕنۍ تہِ وحشی جانور درِندٕ روٗد نہٕ، کٕہٕنۍ تہِ کیٚمۍ تیٖل روٗد نہٕ۔ نظرا دِژ اسہِ یِمن کُن، جانورن کُن، یِم پننِس پُشتس پٮ۪ٹھ تُلان پننٮ۪ن بچن تہٕ نیران جنگلہٕ منٛز۔ نیران جنگلہٕ منٛز، خٲلی کران کٕہٕنٛدِ خٲطرٕ؟ صحابہ رسول صلی اللہ علیہ وسلم۔ تاریخی جملہٕ ووٚنمُت ابن جریر الطبری، أمِس چھِ ونان عقبہ بن نافع الفاتح المستجاب۔ دوٚپُن، تھاوان پنٕنۍ تاریخ یاد، یِم نۄقطہٕ لگنو زندگی منٛز بکار۔ أمِس چھِ ونان الفاتح، یہِ گوٚو افریقہ فتح کرن وول، المستجاب۔ أمۍ سُنٛد دعا اوس قبول کران پروردگار، کرکھ نا سون دعا تہِ قبول؟ ہایکھ نا سانٮ۪ن اولادن تہِ اسلامُک بہار، نیکی ہُنٛد بہار؟ کرکھ نا از بے اولادن اولاد صالح؟ کرکھ نا قرض دارن ہٕنٛدِس قرضس نکھوت؟ کرکھ نا روحٲنی بیمارن شفا، جسمٲنی بیمارن شفا؟ از کر سارنٕے بے روزگارن وسعت روزی عطا، کورِ بالغ نیک جوڑا عطا، نیٚچی بالغ نیک جوڑا عطا۔ زمیندار کرُکھ پننہِ ڈیرٕ سیر، نانگار کرُکھ پننہِ ڈیرٕ سیر، عیال وار کرُکھ پننہِ ڈیرٕ سیر، ننہِ مزوٗر کرُکھ پننہِ ڈیرٕ سیر۔ کُنہِ ہُنٛد دعا اوسُکھ قبول کران، از کر سانٮ۪ن بڑٮ۪ن گۄنہن مغفرت، لۄکٹٮ۪ن گۄنہن مغفرت۔ از تھاو ایمانس پٮ۪ٹھ استحکام، ایمانس پٮ۪ٹھ استقامت۔ آمین یا رب العالمین۔ عقبہ بن نافع ونان، امہِ پتہٕ جنگلس منٛز واتنہٕ پتہٕ، نظرا گُزرا دِنہٕ پتہٕ، القیروان شہر بساونہٕ پتہٕ، اورٕ یورٕ دِوان نظرا، اتہِ وُچھُن دٔریاو، اتہِ وُچھُن سمندر۔ دوٚپُن، برونٛٹھ پکہٕ ہا، مگر سمندر ہٮ۪کو نہٕ پار کٔرِتھ۔ ییٚلہِ سمندرس کُن ترٛاوُن نظرا، یا رب، لولا هذا البحر۔ یِم جملہٕ چھِ بڑٕ قۭمتی، یِم سٲری جملہٕ چھِ یِمن اسلافن ہٕنٛدۍ قۭمتی۔ یا رب، لولا هذا البحر، اے رب، اگر نہٕ یہِ سمندر ٹھرِ یی ہے، لمضيت في البلاد مجاهدا في سبيلك۔ ہمارا یہ قافلہ رکنے والا، آگے بڑھتے رہتے اور اپنی منزل حاصل کرتے رہتے، آگے بڑھتے رہتے، لیکن ہمیں لگتا ہے کہ اب آگے سمندر ہے، اس سے آگے ہمیں بستی نظر نہیں آتی ہے، اس سے آگے ہمیں آبادی نظر نہیں آتی ہے، اس لیے ہمارا قافلہ اب یہیں پہ رکا ہوا ہے۔ لیکن یہ ہمارا قافلہ اس لیے رکا کیونکہ آگے سمندر ہے۔ ہمیں لگتا ہے اس سمندر کے پار کوئی بستی نہیں ہوگی، اس لیے ہمارا قافلہ یہاں تک رکا۔ آپ گواہ رہنا، ہم نے حجت قائم کی۔ اسہِ کٔر حجت، حجت گٔے قٲیِم۔ یہِ ووت کوٚتتھ تام؟ یہِ ووت افریقہ کٮ۪ن تہٕ مولوی انورس سۭتۍ کٔشیٖرِ منٛز کرٛٮ۪کھ نِتھ۔ دوٚپُن، تُلۍ سفر، تُلۍ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ گۄڈٕ ہیٚچھ کٲنٛسہِ 17 ؤرین، 18 ؤرین، 8 ؤرین، 9 ؤرین، 10 ؤرین۔ پتہٕ ییٚلہِ حجۃ الوداع کِس موقعس پٮ۪ٹھ دوٚپہکھ، "لیبلغ الشاہد الغائب"، یہِ واتنٲیِو تِمن تام، یِمن تام نہٕ ووتمُت چھُ۔ گۄڈٕ ہیٚچھُکھ 10 ؤرین، 17 ؤرین، 15 ؤرین، 13 ؤرین۔ پتہٕ تُلۍ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے ششیاے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِ ہے۔ وٕچھ خبر چھے ششیاے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِ ہے۔ کالچن چھِ ہے کُرکُرے انان، لیز انان، فیملی ایکسکرشنس نِوان، آیس کریم چھِ ہیٚکھ دِوان، دِکھ بہٕ کرٕ نہٕ انکار، مگر أکِس أکِس شامس منٛز تھٲیزِ معموٗل۔ أکِس أکِس شامس منٛز اوس، أکِس أکِس شامس اندر اوس أکِس أکِس صحابی سٕنٛز لایف ہسٹری بوزناوُن پنُن اولاد۔ کیٛاہ اوس بوزناوُن؟ پنُن اولاد۔ أکِس أکِس شامس منٛز اوس اکھ اکھ صحابی سٕنٛز سیرت تُلٕنۍ، یہِ اوس بوزناوُن پنُن اولاد۔ کیٛازِ؟ رۄب چھُ ونان، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فقد اهتدوا۔ اگر ژےٚ چھُے بنُن وفادار، مشتاق احمد ویری کی طرح نہیں بننا۔ محمد یعقوب بابا المدنی آپ کے لیے معیار نہیں ہے، ڈاکٹر عبداللطیف الکندی آپ کے لیے معیار نہیں ہے، آج کا کوئی مولانا آپ کے لیے معیار نہیں ہے۔ اگر ژےٚ چھُے بنُن وفادار، فإن آمنوا بمثل ما آمنتم به فقد اهتدوا۔ یِتھے پٲٹھۍ بٔنۍزِ ایمان انن وول، یِتھے پٲٹھۍ بٔنۍزِ دیٖنس سادن وول، یِتھے پٲٹھۍ بٔنۍزِ دیٖنہٕ خٲطرٕ محنت کرن وول، یِتھ پٲٹھۍ محنت کٔر ابا بکر صدیق رضی اللہ تعالیٰ عنہس پٮ۪ٹھ برابر، برابر ابو طفیلس تام، ییٚمِس ناو عامر بن واصلہ رضی اللہ تعالیٰ عنہ۔ اگر ژےٚ چھُ رۄبس نِش سُرخرو گژھُن، تیٚلہِ کٔرۍزِ یِتھے پٲٹھۍ دیٖنس منٛز وفادٲری ہُنٛد کردار پیش، وفا شعاری ہُنٛد کردار پیش، یِتھ پٲٹھۍ پیش کوٚر عقبہ بن نافع رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ وفادٲری ہُنٛد کردار ہوو چانیو اسلافو رضوان اللہ تعالیٰ علیہم اجمعین۔ یورٕ گٔژھِتھ چھِ کھولٕنۍ ابو داؤد۔ کیٛاہ چھِ کھولٕنۍ؟ تتھ منٛز لٔبِو تۄہہِ اکھ تابعی، تٔمِس چھُ ناو کثیر بن قیس۔ سٲری پٔرِو رحمت اللہ۔ فرماوان، كنت جالسا مع ابي الدرداء۔ أسۍ ٲسۍ بِہِتھ ابو الدرداء سۭتۍ۔ ابو الدرداء گوٚو صحابی، سٲری پٔرِو رضی اللہ۔ پانے گژھِ پرُن، امہِ سۭتۍ چھُ اطمینان میلان۔ یِم چھِ سٲنۍ اسلاف، یِم چھِ سٲنۍ آئیڈیل تہٕ ماڈل۔ كنت جالسا مع ابي الدرداء۔ أسۍ ٲسۍ بِہِتھ ابو الدرداء سۭتۍ رضی اللہ۔ في مسجد دمشق۔ کتہِ؟ دمشق چہِ مسجدِ منٛز۔ فجاءه رجل۔ أتھۍ منٛز آو شخص اکھ۔ فقال يا ابا الدرداء، اے ابو الدرداء رضی اللہ تعالیٰ۔ ابو الدرداء چھُ پتہ کیٛاہ اوس لقب؟ حکیم هذه الامة، ییٚمہِ اُمتُک حکیم۔ یہِ کُس چھُ؟ ابو الدرداء رضی اللہ تعالیٰ، قبیلہ خزرجُک انصاری مسلمان۔ ابو الدرداء رضی اللہ تعالیٰ۔ فجاءه رجل، کثیر بن قیس فرماوان رحمت اللہ، أسۍ چھِ بِہِتھ دمشق چہِ مسجدِ منٛز، یِتھ پٲٹھۍ ژٕ آز جامع اہل حدیث شیر باغس منٛز چھُکھ بِہِتھ۔ یتھ تہِ پنٕنۍ تاریخ، تِمن تہِ پنٕنۍ تاریخ۔ البتہ یہِ چھِ اسلاف۔ مسجدن منٛز گژھِ بِہُن۔ بیٚہوان چھُوا؟ اے کتہِ حض؟ بہٕ دپہٕ ہا جمعہ چھُنہ، نہ دپہٕ ہا بہٕ اتھ تُلِو تھوٚد۔ ؤنِو کۭتیاہ شام تہٕ خۄفتن چھُو گُزاران مسجد منٛز درسِ قرآنس تہٕ درسِ حدیثس؟ ؤنِو نمازِ فجر پتہٕ چھُوا اوٚڑ گنٹہٕ بیٚہوان مسجد منٛز درسِ حدیثس منٛز؟ بیٚہوان چھا؟ چٲنِس تہٕ میٲنِس نامۂ اعمالس چھا درسِ قرآن ؤری کِس ؤریس درج؟ درج چھا؟ کر چھُکھ درسِ قرآنس بیوٗٹھمُت؟ ون، اللہ تعالیٰ چھُے گواہ، پننِس پانس کٔرۍزِ پانے احتساب۔ ون، 2025 منٛز کٔژ شام پٮ۪ٹھ خۄفتن تام چھُکھ گُزٲرمٕتۍ درسِ حدیثس منٛز؟ مسجد منٛز۔ اکھ حدیث چھُ تۄہہِ بوٗزمُت 2025 منٛز، ییٚمیُک شرح چھُ امام بخاری سُنٛد پوٚرمُت، امام مسلم سُنٛد پوٚرمُت، پتہٕ چھُکھ مسجد منٛز بِہِتھ شام تہٕ خۄفتن گُزورمُت۔ یِم چھِ مسجد منٛز بِہِتھ۔ فجاءه رجل، يا ابا الدرداء، اے ابو الدرداء، إني جئتك من مدينة الرسول صلى الله عليه، میں آیا آپ کے پاس مدینۃ الرسول سے صلی اللہ علیہ، مدینہ شریف پٮ۪ٹھ شام۔ نہ اوس ایروپلین، نہ اوس سوئفٹ، نہ ٲس ڈیزائر، نہ ٲس بیٚیہِ کانٛہہ تھار، نہ ٲس بیٚیہِ کانٛہہ فاسٹسٹ مینز آف ٹرانسپورٹ۔ لگان اوس مدینہ شریف پٮ۪ٹھ ملک شام دمشق تام اکھ رٮ۪تھ۔ کوٗتاہ اوس لگان؟ تُہۍ تھٲیِو الفاظ یاد۔ إني جئتك من مدينة الرسول صلى الله عليه، میں آیا آپ کے پاس مدینہ سے، رسول صلی اللہ علیہ وسلم کا جو شہر رہا ہے، وہاں سے میں آپ کے پاس آیا۔ کس غرض سے؟ بلغنی، مجھ تک پہنچا۔ میں نے سنا، انک تحدثہ عن رسول اللہ صلی اللہ علیہ وسلم۔ میں نے سنا ہے آپ کے پاس ایک حدیث رسول ہے صلی اللہ علیہ۔ تھوڑا غور کرنا، تھوڑا اپنے آپ کو احتساب کرنا۔ اکھ حدیث بوزنہِ آس بہٕ مدینہ پٮ۪ٹھ شام، پیدل کوٚرُم سفر اکھ رٮ۪تھ۔ ژےٚ چھُے یِوان ہفتہٕ پتہٕ مشتاق احمد ویری تیٲری کٔرِتھ، بیٛاکھ عٲلِم تیٲری کٔرِتھ۔ ژٕ چھُکھ یِوان دوٗنہِ اَکہِ جمعہس، پٲنٛژمہِ تہِ کن اَکہِ جمعہس۔ یہِ گوٚو اکھ حدیث ہیٚچھنہِ تہٕ بوزنہِ۔ مدینہ شریف پٮ۪ٹھ کوٚت؟ دمشق، ملکِ شام۔ اکھ رٮ۪تھ لوٚگُس مدینہ شریف پٮ۪ٹھ واتنس کوٚت؟ ملکِ شام تام۔ دوٚپنس، مےٚ چھُ یہِ حدیث کرُن درج پننہِ کِتابہِ منٛز، مگر مےٚ چھُ ڈائریکٹلی پنٕنۍ چینل بناوٕنۍ، سند بناوٕنۍ۔ مےٚ چھُ بوٗزمُت ابو الدرداہس نِش۔ قال ابو الدرداء رضی اللہ تعالی عنہ انہ قال سمعت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شخص وَنہِ، مےٚ بوٗز ابو درداہس نِش۔ یِہوٚے گٔے حدیث سند۔ کیٛاہ گٔے؟ چین، سند۔ یہِ وَنہِ، مےٚ چھُ بوٗزمُت ڈائریکٹ ابو درداہس نِش۔ ابو درداہن دوٚپ، مےٚ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ چھِ ونان سند۔ مےٚ چھے برابر سند کٔمِس تام؟ رسول برحقس تام صلی اللہ علیہ۔ مےٚ بوٗزمُت فلٲنِس نِش، تٔمۍ بوٗزمُت فلٲنِس نِش، تٔمۍ بوٗزمُت فلٲنِس نِش۔ أتھۍ چھِ ونان چین۔ یہِ شخص وَنہِ، مےٚ چھو رلان سند کٔمِس سۭتۍ؟ رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ۔ میانیو عزیزو، شفیقو، رفیقو، ییٚلہِ ژےٚ تہٕ بہٕ یِم کھڑا کرنہٕ قیامت دۄہ، پتہٕ یی وننہٕ، ون، کوٗتاہ چھُتھ کوٚرمُت وفا قرآنس تہٕ حدیثس سۭتۍ؟ تتہِ کیٛاہ آسہِ؟ توے ووٚنُس، دوٚپنس، اے ابن مسلم نورِ حق پھہلاو جہانس۔ اے ابن مسلم نورِ حق پھہلاو جہانس۔ پیغامِ محمد چھُ کیٛاہ وۄتھباو جہانس۔ پیغامِ محمد چھُ کیٛاہ وۄتھباو جہانس۔ مگر گۄڈٕ پَر سبق از درسگاہِ شاہِ مدینہ۔ گۄڈٕ ہیٚچھ قرآن تہٕ حدیث۔ امہِ خٲطرٕ کر شام تہِ وقت، صبح تہِ وقت۔ دپان چھُے، گۄڈٕ پَر سبق از درسگاہِ شاہِ مدینہ۔ پانس تہِ تی ہیٚچھ، وۄتھ ہیٚچھناو جہانس۔ پانس تہِ تی ہیٚچھ، وۄتھ ہیٚچھناو جہانس۔ کوٚت چھُے گژھُن؟ شیر باغٕے یوت یِکھا؟ شیر باغٕے یوت یِکھا؟ زار ڈگرٕے یوت گژھِ کھا؟ گو کٔدلٕے یوت گژھِ کھا؟ مشرق تہٕ مغرب زٲنۍ راوُن فلسفۂ اسلام۔ یُتھ نہٕ تھککھ، یُتھ نہٕ ونکھ بہٕ تھوٚکُس، یُتھ نہٕ دپکھ مےٚ کوٚر واریاہ طے۔ مشرق تہٕ مغرب زٲنۍ راوُن فلسفۂ اسلام۔ یِم داغ اِزمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ یِم داغ اِزمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ لیٚکھٕ کڑن، دشمن بنن، گژھِ بے شمارن موت کھۄتہٕ سخت یہِ طرزِ فکر چٲنۍ۔ تران چھُس۔ اوے چھُ اَکہِ دۄہ آسان أکِس جایہِ، بیٚیہِ دۄہ آسان تران چھُس۔ أمِس چھُ اکھ بناونس کینٛہہ تام تران، زٕ بناونس کینٛہہ تام تران۔ گژھِ بے شمارن موت کھۄتہٕ سخت یہِ طرزِ فکر چٲنۍ۔ مگر حٲکِم چھُ خۄدا جہانس، وۄتھ باو جہانس۔ حٲکِم چھُ خۄدا جہانس، وۄتھ باو جہانس۔ یتھ نہٕ کھڑا گژھِ پگاہ مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ یِم چھِ زٕے ٲسمٕتۍ۔ چھُ مےٚ پوٚرمُت أکِس عٲلمہٕ سُنٛد قول۔ اکھ چھُ اوسمُت ہندوستانس منٛز اکھ، بیٚیہِ چھُ اوسمُت یہِ تاریخس منٛز۔ أمۍ سٕنٛدۍ پلو ٲسۍ نہٕ مکس منٛز سُونہٕ یِوان۔ یہِ اوس تیوٗت خانہٕ وول، أمۍ سٕنٛدۍ پلو ٲسۍ شامہٕ پٮ۪ٹھ یِوان اننہٕ۔ کتہِ پٮ۪ٹھ؟ یہِ اوس نہٕ دۄہس اکھوے قمیٖض یزار لاگان، یہِ اوس صُبحن لاگان اکھ، پیشنن اکھ، دِگرس اکھ تہٕ شامن اکھ۔ یہِ مصعب بن عمیر اوس سُہ عطر ملان۔ ییٚلہِ یہِ عطر مٔلِتھ اوس کُنہِ کوچہِ پکان، کُنہِ وتہِ پکان، یُس امہِ پتہٕ اوس امہِ کوچہِ پکان، تٔمِس اوس ضروٗری گژھان شک، یپٲرۍ چھُ درٛامُت مصعب بن عمیر۔ ابھی نکلا ہے، ابھی نکلا ہے، بتا دیتی ہے شوقِ نقشِ پاکی۔ ابھی نکلا ہے، بتا دیتی ہے شوقِ نقشِ پاکی۔ وُنۍ چھُ درٛامُت یپٲرۍ مصعب بن عمیر۔ کیازِ یُس عطر چھُنہٕ بیٚیہِ کانٛہہ ملان، یُس عطر چھُ ملان مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ مگر ییٚلہِ اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس آیہِ کتھ سمجھ تہٕ یہِ بنیو مُسلمان۔ گرِکیو کٔرۍ پلو بنٛد، عطر بنٛد، مُشُک بنٛد۔ یہِ گوٚو پرٛٲنۍ پلو جسمس لاگنہٕ خٲطرٕ تیار۔ دۄہا دۄہا چھُ گُزران، حرمِ کعبُک دروازٕ گوٚو بنٛد۔ مگر اکھ مُسلمان گوٚو کھڑا، کوہِ صفہٕ کِس دامنس تل کنہِ اوس أمِس مکان۔ تتھ مکانس چھِ ونان دارِ ارقم۔ دوٚپُن، یپٲرۍ چھُنہٕ زیادٕ گُزر بسر، یپٲرۍ چھُنہٕ زیادٕ پکُن۔ ییٚتے ٲسِو کران پننٮ۪ن یارن تربیت تہٕ تعلیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک درسگاہ اسلامس منٛز۔ تتھ چھِ ونان دارِ ارقم۔ کیٛاہ چھِس ونان؟ چٲنِس گرس منٛز تہِ چھُ آفس، سُہ چھُ ایگریکلچرُک، یہِ چھُ جموں کشمیر بینکُک برانچ۔ درسگاہ چھےٚ میٲنِس گرس منٛز جاے، نہ چھَس بُخاریَس جاے، نہ مسلمس۔ بہٕ چھُس نہٕ اِنکارس۔ تُہۍ کیٛاہ چھُو کرُن، تُہۍ کٔرِو۔ البتہ بہٕ چھُس دپان، تتہِ گٔژھ آسٕنۍ بُخاری تہٕ مسلم۔ دارِ ارقمُک دروازٕ گوٚو یَلہٕ۔ دوٚپُن، یِہوٚے بنٲیِو تربیت گاہ یا رسول اللہ صلی اللہ علیہ وسلم۔ اَتی لٔب تربیت مصعب بن عمیر۔ حج چھِ کران لوٗکھ مدیٖنہٕ تہِ آیہِ، بیعتِ عقبہ اولیٰ تہٕ بیعتِ عقبہ ثانی ییٚلہِ تُہۍ پٔرِو۔ ییٚلہِ بیعتِ عقبہ اولیٰ گٔے، اَمہِ دۄہ تہِ کٔر کینٛژو بیعت۔ ییٚلہِ ثانی گٔے، اَمہِ دۄہ تہِ کٔر کینٛژو بیعت۔ مدیٖنہٕ کیو کوٚر اصرار، وۄنۍ سوٗزِو مدیٖنہ کانٛہہ معلم ہیٚچھناوَن وول۔ أمسٕے خانہٕ مٲلِس کوٚر حُکُم محمد رسول اللہ صلی اللہ علیہ وسلم، گوٚبرو، ژےٚ چھُے نہٕ بِہُن وۄنۍ مکہ، ژےٚ چھُے گژھُن مدیٖنہ۔ خانہٕ مول صحابی درٛاو مصعب بن عمیر رضی اللہ تعالیٰ عنہ، اسعد بن زرارہ سٕنٛدِ گرِ ترٛووُن ڈیرٕ۔ أمِس دِژٕن ماٹِویشن، ؤریَس کٔرٕن محنت، قریباً بنٲیِن ؤریَس 60 مُسلمان۔ یِمو 60 گرو ہجرت کِس موقعس پٮ۪ٹھ دروازٕ تھٲے یَلہٕ۔ مہاجر مُسلمانن، أژِو سانٮ۪ن گرن اندر، زُو تہِ قربان۔ بسو مدینہ شریف تہِ رسول اللہ صلی اللہ علیہ وسلمن، مگر دشمن روٗد نہٕ پتھ۔ دشمن آو مدینس منٛز تہِ لڑایہِ خٲطرٕ۔ گٔے گۄڈٕنِچ لڑٲے غزوہ بدر 2 ہجری اندر، ترٛیٚیِم ہجری ٲس تہٕ گوٚو غزوہ احد۔ غزوہ احدس اندر گٔے مُسلمانن اجتہٲدی معاملات، 70 گٔے گرفتار، 70 گٔے شہیٖد۔ یِم شہیٖد آیہِ کرنہٕ، یِمن 70 ترٛایہِ نظر دی محمد رسول اللہ صلی اللہ علیہ وسلم۔ ستتھن ییٚلہِ نظر چھِ دِوان، اَتہِ وٕچھُکھ پنُن خانہٕ مول یار، اَتہِ وٕچھُکھ پنُن خانہٕ مول صحابی مصعب بن عمیر۔ چشمانِ مبارکو چھُ اشکِ مبارک ہاران، محمد رسول اللہ صلی اللہ علیہ وسلم، میون خانہٕ مول آو مےٚ نِش جدا کرنہٕ۔ ؤلِو میٲنِس خانہٕ مٲلِس ؤنِو وٕنکیٚنس کفن۔ ژادر آیہِ اننہٕ، مصعب بن عمیرس چھِ یِوان کفن دِنہٕ، مگر ژادر چھِ تیٖژاہ ژھوٚٹ تہٕ تنگ، ییٚلہِ سرِ مبارک یِوان بنٛد کرنہٕ، پایے مبارک روزان یَلَے۔ ییٚلہِ پایے مبارکن یِوان ژادر ترٛاونہٕ تہٕ سرِ مبارک روزان یَلَے۔ یہِ منظر وٕچھِتھ چھِ چشمانِ مبارکو اشک آلوٗد پنُن کردار دِوان پیش کٔرِتھ، محمد رسول اللہ صلی اللہ علیہ۔ فرمووُکھ، سرِ مبارکس ؤلِہُس ژادر، پایے مبارکن تھٲوہُس اِزخر ناوُک گاسہٕ۔ اِزخر ناوُک، ییٚلہِ یہِ گژھِ محشرس منٛز کھڑا، ژٕ کوٗتاہ آوُر اوسُکھ؟ ژٕ اوسکھا اورٕ بِزی؟ ژےٚ چھُتھ نہ قرآن تہِ پوٚرمُت؟ ژےٚ ٲسٕے نہ جمعہس تہِ فرصتٕے، ژےٚ ٲسٕے نہ درسِ قرآنس تہِ فرصتٕے، ژےٚ ٲسٕے نہ درسِ حدیثس تہِ فرصتٕے۔ ییٚلہِ مصعب بن عمیر گژھِ کھڑا، ژےٚ نِش تہٕ مےٚ نِش کیٛاہ آسہِ جواب؟ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ہرگاہ وفادٲری چھِ ہیٚچھِنۍ، ہیٚچھ یِمنٕے صحابن نِش وفادٲری ہُنٛد کردار۔ فَقَدِ اهْتَدَوْا، سینہٕ مُژرایی پروردگار، ہدایتہٕ سۭتۍ کری مالا مال پروردگار۔ یِم تھاوُکھ یاد، یِم لبناوُکھ، یِہٕنٛز اکھ اکھ سوانحِ حیات آسہِ کلچن۔ پننِس عیالس ونان، کُنہِ دۄہ ابا بکر، کُنہِ دۄہ عمر، کُنہِ دۄہ عثمان، کُنہِ دۄہ علی، کُنہِ دۄہ اہلِ بیت، کُنہِ دۄہ امیر معاویہ، کُنہِ دۄہ عمرو ابن العاص، کُنہِ دۄہ عقبہ بن نافع، کُنہِ دۄہ عشرہ مبشرہ۔ یِہٕنٛز سیریز تُج 10 بہشتی یارن ہٕنٛز سیرت بوزنو پنُن عیال۔ أتھۍ منٛز چھو کامیٲبی، أتھۍ منٛز چھو کامرٲنی۔ وآخر دعوانا الحمد لله۔